کِراے دِکھا مےٚ؟ عٲش کٔرِتھ نِیِو تہٕ۔ پٔزی ہے؟ آ۔ بہٕ چھُسے مذاق کران۔ آرمی وٲلۍ ٲسۍ کران چیک۔ یُتھُے آرمی وٲلۍ چھِنہ وٕچھان زیوٗٹھ مَس، تِم چھِ رَٹان۔ نہ، سٹارٹِنٛگ منٛز ٲسۍ آرمی وٲلۍ، کانٛہہ پُلیٖس وول، دَپان ٲسۍ کوٗتاہ مَس چھُ تھاوُن۔ تہٕ وۄنۍ چھُ تِمَن پَیی یہِ کُس چھُ، کیٛاہ چھُ، یہِ چھُ تھوڑا زاننٕے لَگان۔ السلام علیکم۔ بیٚیہِ؟ بس ٹھیٖک۔ السلام علیکم۔ ٹھیٖک چھُس؟ السلام علیکم۔ ٹھیٖک چھُس؟ بس ٹھیٖک، یہِ چھُس ٹھیٖک؟ بس حظ ٹھیٖک۔ بس حظ ٹھیٖک۔ مٹکا کُلفی چھِ الگٕے مَزٕ یِوان کھٮ۪نَس۔ بہٕ اوسُس برٛونٛہہ پٮ۪ٹھ کھٮ۪وان، ییٚلہِ بہٕ مین مارکیٹ اوسُس یِوان۔ وۄزٕج کۄکَر چھِنہ ریڈ کَلر، أمۍ اوٚنُس بہٕ واریاہ تنٛگ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جگر میٲنۍ آسن سٲلِم ٹھیٖک۔ ویلکم چھُو تۄہہِ میٲنِس أکِس نٔیِس ولاگس منٛز۔ اُمید چھُس کران تُہۍ سٲلِم ٲسِو اصل پٲٹھۍ، خۄش پٲٹھۍ۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛہہ چھُو تۄہہِ اکھ لۄکٕٹ رِکویسٹ۔ اگر تُہۍ آزُک میون ولاگ فیس بُک پیجس پٮ۪ٹھ چھِو وٕچھان یا یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، فالو کٔرۍزیو ضروٗر۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ وۄزٕج کۄکَر چھِنہ ریڈ کَلر، أمۍ اوٚنُس بہٕ واریاہ تنٛگ۔ کینٛہہ دۄہ برونٛہہ أنے مےٚ یہِ احسان بھاینہِ، اَسہِ کَرے کۄکَر ایٚکٕسچینٛج۔ یُس میون فرٛٮ۪نٛڈ چھُ احسان بھائی، تٔمۍ دِژے مےٚ یہِ ریڈ کَلر کۄکَر، تٔمِس دِژ مےٚ یورٕ بدل کۄکَر۔ میرے دوست نے بولا تھا، "راسک بھائی، یہ کنفرم انڈے دے گی، لیکن اس نے آج تک ایک انڈا بھی نہیں دیا ہے۔ مجھے لگتا ہے اس مرغی کو پتہ ہی نہیں ہے انڈا کس چیز کا نام ہے۔" ییٚمہِ دۄہ تٔمۍ یہِ کۄکَر دِژے، یہِ اوس تَمہِ دۄہ ختم۔ آز ہیٚکِو تُہۍ وٕچھِتھ، آز چھِ یہِ گٔمٕژ گُنٛڈٕ کۄکَر، لیکن یہِ چھِنہٕ ٹھوٗلٕے ترٛاوان۔ مجھے لگتا ہے یہِ پیٚیہِ تٔمِس واپس نِنۍ، تورٕ اَنہٕ بہٕ بدل پننی کۄکَر واپس۔ خنسا، نٲلی کر۔ خنسا آے سکوٗل پتہٕ۔ ژےٚ چھےٚ ختم گٔمٕژ پٔرۍ پٔرۍ، ہاں؟ تھکان چھِنہ سکوٗلَس منٛز، تاپھ تہِ چھِ آسان یورٕ۔ اچھا، تاپھ چھُ واریاہ زیادٕ آسان، بالکل صحیح۔ آز چھُ واریاہ زیادٕ تاپھ آسان۔ خنسا چھِ وَنان، أسۍ چھِ سکوٗلَس پٮ۪ٹھ تھکان۔ گورمٮ۪نٛٹَس چھَس بہٕ اپیٖل کران، بیٚیہِ 10 دۄہَن تھٲیِن چھُٹی اَسہِ، کیٛازِکہِ یَتھ چھِ واریاہ تاپھ۔ اچھا، تاپھ چھُ واریاہ زیادٕ۔ آ۔ بالکل صحیح، آپ دیکھ سکتے ہو۔ خنسا چھِ ختم گٔمٕژ، یَپٲرۍ چھِ أمِس عٲرق ووٚتھمُت۔ چلو، چلو، نیر کَرِ پَلو چینج۔ کیٛاہ تُلُتھ؟ ڈُنٛڈ۔ ڈُنٛڈ تُلتھا؟ یہاں دِکھاو۔ مےٚ آوٕے نہٕ أتھۍ پٮ۪ٹھ نظرِ۔ یہِ چھُ کُلہِ پٮ۪ٹھ پیوٚمُت، ہاں؟ مگر یہِ چھُ کھوکھر، ہاں؟ ابھی مجھے جانا ہے ہندوارہ۔ بہت ٹائم سے مجھے ایک فرینڈ انوائٹ کر رہا تھا، "راسک بھائی، آپ ہمارے گھر آؤ، راسک بھائی، آپ ہمارے گھر آؤ۔" تو فائنلی میں نے سوچا آج بھائی کی وش پوری کریں گے۔ آج مجھے جانا ہے ہندوارہ بھائی کے گھر۔ فائنلی دوستو، بہٕ گوس ریڈی، بیگ تہِ لگوو مےٚ۔ گرِکٮ۪ن ہٮ۪مو رۄخصت۔ ممی، اَبہٕ کَتہِ چھِ؟ اَبہٕ آسہِ أنٛدرٕ۔ أنٛدرٕ چھا اَبہٕ؟ بہٕ نیرا تیٚلہِ؟ مےٚ چھُ گژھُن فرٛٮ۪نٛڈ سُنٛد راتَس کُلَن گام ہندوارہ۔ گژھا راتَس؟ نیر خۄدایَس حوالہٕ، ہٮ۪س کٔرِتھ ٲسۍزِ پَکان۔ یہِ ؤنۍ ژٕ مےٚ، کِراے دِکھا مےٚ؟ عٲش کٔرِتھ نِیِو تہٕ۔ پٔزی ہے؟ آ۔ بہٕ چھُسے مذاق کران۔ اَبَس ؤنۍ زِ پانَے، گاش گوٚو یہِ فرٛٮ۪نٛڈ سُنٛد راتَس۔ تہٕ نیرا بہٕ؟ نیر، ہٮ۪س کٔرِتھ ٲسۍزِ پَکان، نیر خۄدایَس حوالہٕ۔ چلو ٹھیٖک، گۄڈٕنٮ۪تھ چھُ مےٚ واتُن مین مارکیٹ کُپوارہ، تَتہِ پٮ۪ٹھ چھُ مےٚ بیٚیہِ کِس گاڑِ کھسُن ہندوارہ، یعنی کُلَن گام۔ تو نکلتے ہیں جی گھر سے۔ یَپٲرۍ چھُنہٕ وٕنکیٚنَس کٕہٕنۍ گژھان نظرِ، کیٛازِکہِ تاو چھُ واریاہ زیادٕ۔ سٲری چھِ بِہِتھ پنٛنٮ۪ن پنٛنٮ۪ن گَرَن اَندَر۔ بہٕ ووتُس وٕنکیٚنَس مین مارکیٹ کُپوارہ۔ بہٕ آوُس سیلوٗن شاپَس پٮ۪ٹھ، مےٚ سوٗنٛچ تھوڑا بہت کَرو گۄڈٕنٮ۪تھ سیٹِنٛگ، پَتہٕ نیرو برٛونٛہہ کُن۔ وٕنکیٚنَس چھُس بہٕ مین مارکیٹ کُپوارہ، ییٚتہِ پٮ۪ٹھ چھُ مےٚ نیرُن ہندوارہ کُن۔ یہِ سَمکھیو مےٚ زٔمیٖن بھائی تہِ۔ زٔمیٖن بھائی، اور سناؤ آپ؟ ژےٚ کوٚت چھُے گژھُن جِگر؟ اچھا، پرنہِ۔ چلو۔ بہٕ کھوٚتُس وٕنکیٚنَس گاڑِ منٛز، مےٚ رٔٹ مٹکا آیس کرٛیٖم۔ مٹکا کُلفی چھِ الگٕے مَزٕ یِوان کھٮ۪نَس۔ بہٕ اوسُس برٛونٛہہ پٮ۪ٹھ کھٮ۪وان، ییٚلہِ بہٕ مین مارکیٹ اوسُس یِوان، بہٕ چھُس کھٮ۪وان مٹکا۔ مٹکاہَس گوٚو الگٕے مَزٕ۔ تُہۍ کٔرۍزیو کومٮ۪نٛٹ، تُہۍ چھِوا کھٮ۪وان مٹکا کِنہٕ نہ؟ آیس کرٛیٖم منٛز چھِ مےٚ فیورِٹ مٹکا۔ السلام علیکم۔ بیٚیہِ؟ بس ٹھیٖک۔ السلام علیکم۔ ٹھیٖک چھُ حظ؟ السلام علیکم۔ ٹھیٖک چھُ حظ؟ بس ٹھیٖک، یہِ چھُ حظ ٹھیٖک؟ بس حظ ٹھیٖک۔ بس حظ ٹھیٖک۔ تو دوستو، فی الحال درٛاے أسۍ چکرس۔ یہِ چھُ اویس بھائی، ژےٚ کیٛاہ چھُے جِگر ناو؟ امتیاز۔ امتیاز بھائی۔ آز آیس بہٕ اویس بھائی یُن راتس۔ اویس بھائی، کوٚت کرناوکھ ژٕ چکرا وٕنکیٚنس؟ السلام علیکم۔ راسِک بھائی آو آز گۄڈٕنِچ پھِرِ مےٚ نِش۔ تو مےٚ سوٗنٛچ أنٛدرَے کیٛاہ تھاوُن، یَپٲرۍ نِمون۔ تھوڑا کرناوُن تھوڑا ہنٛدوٲرۍ کرناوُن چکر، ہا؟ بِلکُل صحیح۔ تو ساروی کھۄتہٕ گۄڈٕ وٕچھ مےٚ، أمِس دَپے مےٚ أسۍ گژھو گرٛاوُنٛڈَس منٛز۔ دوٚپُن، نہ، گرٛاوُنٛڈَس منٛز گژھو نہٕ کینٛہہ، کُنہِ جایہِ اَصٕل جایہِ بیٚہمو۔ تو مےٚ سوٗنٛچ، وۄنۍ گژھو أسۍ پارکہِ منٛز۔ تو پَکو گژھو أسۍ پارکہِ منٛز۔ یِمن جایَن چھُ الگٕے مَزٕ یِوان، چھُنہٕ حظ؟ آ۔ سکوٗن میلان۔ ایگزیکٹلی۔ زیادٕ مَزٕ چھُ یِوان یِمن جایَن شام ٹایمَس، یعنی چکر کرنَس۔ شامَس چھُ بیٚیہِ چھُ آرام سان اِنسان پَکان، پننہِ مرضی سان۔ بالکل صحیح۔ اس کے بارے میں آپ نے کچھ نہیں بولا بھائی، یہ کیا ہے یہ؟ ییٚلہِ تہِ چھُ گژھان۔ ولاگس منٛز رٹتھ بہٕ ژٕ آز، یہ کیا ہے بھائی؟ ژےٚ کیٛاہ باسان؟ یہِ چھِ ژےٚ اصل لُک دِوان، مگر یوٚتام میون انداز چھُ، ژٕ ٲسۍ زِ یہِ یَلہٕ تھاوان۔ یَلہٕ؟ یِتھ پٲٹھۍ دِیہِ ژےٚ یہِ زیادٕ لُک۔ یَلہٕ چھُ گرِ گژھان، نٮ۪برٕ کَنہِ نیران چھِ پَتہٕ تھاوان بنٛد، اَتہِ چھِ آرام سان کَمفٲرٹ۔ اَکہِ دۄہ گٔیَس بہٕ سرینگر، ہم گئے تھے شام کے ٹائم، میرے ساتھ اور ایک میرا فرینڈ تھا، تٔمِس تہِ اوس زیوٗٹھ مَس۔ آرمی وٲلۍ ٲسۍ کران چیک، یُتھُے آرمی وٲلۍ چھِنہ وٕچھان زیوٗٹھ مَس، تِم چھِ رَٹان۔ نہ، سٹارٹِنٛگ منٛز ٲسۍ آرمی وٲلۍ، کانٛہہ پُلیٖس وول، دَپان ٲسۍ کوٗتاہ مَس چھُ تھاوُن۔ تہٕ وۄنۍ چھُ تِمَن پَیی یہِ کُس چھُ، کیٛاہ چھُ، یہِ چھُ تھوڑا زاننٕے لَگان۔ بیٚیہِ تِمَن پَے تہِ، تہٕ وۄنۍ چھِنہٕ کَران کِہیٖنۍ۔ تَتھ گاڑِ چھِ تِم ضروٗر کَران چیک، یَتھ منٛز زیوٗٹھ مَس وول آسہِ۔ ہر کُنہِ جایہِ رَٹان۔ تہٕ کیٛاہ گوٚو واریاہ؟ کارڈ پٮ۪وان سۭتۍ تُلُن ضروٗری۔ ماشاء اللہ، وِیو کیٛاہ چھُ یَپٲرۍ؟ یہِ جاے چھِ زبردست۔ کیٛاہ بھائی؟ تقریباً آسہِ یہِ 10-20 فُٹ کِنہٕ زیادٕ۔ بہٕ گوٚوُس ختم، مےٚ چھُنہٕ وٕنکیٚنَس ہٮ۪کتھٕے، نِم کوٚرنَس بہٕ ختم۔ ژٕ کیٛازِ کوٚرتھَس بہٕ ختم؟ وَنان اَکھ چیٖز، یوٗت کر پَکہٕ ہا زانٛہہ ؤرِیَس نہٕ کینٛہہ۔ بِلکُل صحیح۔ یہِ چھُ اَکھ دۄہ آسان، وۄنۍ اوکا۔ تٔمۍ ووٚن، أسۍ گژھو چکرَس، ووٚنُن، تھوڑا چھِ کَمٕے دوٗر، 10-20 قدم، تقریباً پٔکۍ أسۍ 5-6 کِلوٗمیٖٹر، 7 کِلوٗمیٖٹر۔ سٲرسٕے ہندوٲرِس پھیرنوونَس بہٕ یِم۔ سۭتۍ پیدل۔ پیدل، یار۔ ایکچولی ارادہ بنا ہی نہیں تھا کہ ہم کہیں جائیں گے گھومنے، تو پھر اچھی بات ہے۔ اویس بھائی اوس نہٕ بناوان ولاگ کِہیٖنۍ، آز پٮ۪ٹھ کَرِ یہِ تہِ ولاگِنٛگ سٹارٹ۔ انشاءاللہ۔ ریگوٗلر، ہا؟ انشاءاللہ۔ ہفتس منٛز تقریباً زٕ ترٛےٚ ولاگ۔ آ، ہفتس منٛز اگر، یہِ گوٚو موٹِویٹ۔ کنٹِنیوٗ اگر نہٕ گوٚو کینٛہہ، تہٕ ہفتس منٛز بناو اکھ زٕ ولاگ، ترٛےٚ ولاگ انشاءاللہ کنٹِنیوٗ۔ آزُک ولاگ کرو ییٚتی اینڈ۔ اُمید چھُس کران تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، انسٹاگرامس پٮ۪ٹھ تہِ کٔرۍزیو فالو۔ باقی اللہ حافظ، ٹیک کیئر، باے باے۔